پیارے بچو، السلام علیکم۔ تۄہہِ آسیو یاد کہِ أسۍ چھِ پٲنٛژمہِ جمٲژ ہُنٛد کشمیٖری پران۔ یُس سبق أسۍ پران چھِ، اَتھ سبقَس چھُ ناو ترٛےٚ کَتھٕ۔ پٔتمٮ۪ن دۄن ویٖڈیوَن منٛز پٔرۍ اَسہِ ییٚمہِ سبقٕکۍ زٕ حصہٕ، تہٕ أزکِس ویٖڈیوَس منٛز پَرو أسۍ ییٚمہِ سبقُک ٲخری حصہٕ، یعنی یُس ییٚمہِ سبقٕچ ترٛیٚیِم کَتھ چھِ، تہٕ أزکِس ویٖڈیوَس منٛز پَرو أسۍ یِہوٚے ترٛیٚیِم کَتھ۔ أکیٛاہ ترٛیٚیِمہِ کَتھِ چھُ ناو مُسَس تہٕ کَپَس۔ دَپان یہِ اوس اَکھ شخصا، أمِس اوس ناو مُس۔ دَپان یہِ اوس اَکھ شخص، أمِس شخصَس اوس ناو مُس۔ تَس اوس اَکھ یار یُس سَخ فضوٗل خرٕچ اوس، یعنی أمِس مُسَس اوس اَکھ یار، اَکھ دوست اوسُس یُس فضوٗل خرٕچ اوس کران، یعنی یُس واریاہ فضوٗل خرچی اوس کران۔ تَس اوس واریاہ قرض کھوٚتمُت، یعنی أمِس مُسنِس دوستَس یُس فضوٗل خرچی اوس کران، أمِس اوس واریاہ قرض کھوٚتمُت۔ تَس ٲسۍ لُکھ دۄہَے وٕگرے یِوان، أمِس ٲسۍ دۄہَے لُکھ وٕگرے یِوان، اَمہِ سۭتۍ اوس سُہ سَخ تنٛگ آمُت۔ یعنی ییٚلہِ أمِس لوٗکھ وٕگرے ٲسۍ دۄہَے دۄہَے یِوان، تہٕ اَمہِ سۭتۍ اوس یہِ سَخ تنٛگ آمُت۔ اَکہِ دۄہ آو یہِ قرض دار یار مُسَس نِش۔ اَکہِ دۄہ آو یہِ قرض دار یار، یعنی یُس یہِ مُسُن یہِ دوست اوس، یَس قرض اوس کھوٚتمُت، یہِ آو اَکہِ دۄہ مُسَس نِش۔ دوٚپنَس، بہٕ کیٛاہ با چھُس سَخ قرض دار، مےٚ چھُنہٕ کِہیٖنۍ روٗدمُت، بہٕ کیٛاہ کَرٕ؟ یعنی ییٚلہِ یہِ مُسَس نِش آو، أمۍ ووٚن پَتہٕ مُسَس کہِ بہٕ چھُس سَخ قرض دار، یعنی مےٚ چھُ واریاہ قرض کھوٚتمُت، مےٚ چھُنہٕ کِہیٖنۍ تہِ روٗدمُت، تہٕ بہٕ کیٛاہ کَرٕ؟ مُسُن دوٚپُس، پَرواے نہٕ کِہیٖنۍ، بہٕ وَنَے ژٕ کیٛاہ کَرَکھ۔ مُسُن دوٚپنَس، ژٕ مہٕ بَر پَرواے کِہیٖنۍ تہِ نہٕ، ژٕ مہٕ ہے پریشٲنی کِہیٖنۍ تہِ نہٕ، بہٕ وَنَے ژٕ کیٛاہ کَرَکھ۔ ییٚلہِ کانٛہہ وٕگرَے یِوان ٲسی، ژٕ ٲسۍ زِ وَنان، کَپَس، کَپَس، کَپَس۔ مُسُن دوٚپنَس، ییٚلہِ ژٕ کانٛہہ وٕگرَے ٲسی یِوان، ژٕ ٲسۍ زِ تٔمِس وَنان، کَپَس، کَپَس، کَپَس۔ سٲری وٕگرَے وٲلۍ دَپَن، یہِ چھُ گوٚمُت پاگل۔ یعنی یِم سٲری وٕگرَے وٲلۍ، یِم ژےٚ وٕگرَے آسنَے یِوان، ییٚلہِ ژٕ کَپَس، کَپَس، کَپَس آسہٕ ہا کَران، تہٕ یِم سَمجھن کہِ یہِ چھُ گوٚمُت پاگل۔ أتی ؤتی تھپھ، اَمہِ سۭتۍ ؤتی ژےٚ أتی تھپھ، أتی آسنَے نہٕ یِم وٕگرَے یِوان کِہیٖنۍ تہِ نہٕ۔ قرض دار یارَن کوٚر تی تہٕ گوٚو آزاد۔ یُس یہِ قرض دار یار اوس، یہِ مُسُن یہِ یار، یُس قرض دار اوس، یُس یہِ فضوٗل خرچی اوس کران، تہٕ أمۍ کوٚر تی، یعنی ییٚلہِ أمِس کانٛہہ قرض دار اوس یِوان، تہٕ یہِ اوس کران کَپَس، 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 تہٕ اَمہِ سۭتۍ گوٚو یہِ آزاد۔ کَپَس، کَپَس کرن وول یار دَرِ ہے مُسَس تہِ کینٛہہ رۄپیہِ، یعنی یُس یہِ کَپَس، کَپَس، کَپَس کران اوس یہِ یار، یہِ مُسُن، یہِ دَرِ ہے أمِس مُسَس تہِ کینٛہہ رۄپیہِ، کینٛہہ پونٛسہٕ دَرِ ہے أمِس مُسَس تہِ۔ مُس گوٚو تَس گَرٕ تہٕ کوٚرنَس وٕگرَے۔ مُس گوٚو أمِس گَرٕ تہٕ کٔرنَس وٕگرَے، یعنی أمِس تہِ دَرے مُسَس تہِ پونٛسہٕ تہٕ یہِ گوٚو أمِس گَرٕ کٔرنَس وٕگرَے۔ تٔمۍ کوٚرُس تورٕ کَپَس، کَپَس، کَپَس۔ یعنی ییٚلہِ یہِ مُس أمِس گَرٕ گوٚو وٕگرَے کٔرنَس، تہٕ أمۍ یارَن کٔرنَس اورٕ کَپَس، کَپَس، کَپَس۔ یہِ بوٗزِتھ گوٚنٛڈُن مُسَس نار تہٕ دوٚپنَس، یعنی ییٚلہِ یہِ مُسَن بوٗز کہِ أمۍ کوٚر مےٚ تہِ کَپَس، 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 یہِ بوٗزِتھ گوٚنٛڈُن أمِس مُسَس نار تہٕ دوٚپنَس، اچھا جان ہا گوٚو، گوٚو نا مُسَس تہِ کَپَس۔ تہٕ أمۍ ووٚنُس مُسَن، اچھا جان گوٚو، گوٚو نا مُسَس تہِ کَپَس۔ تَنہٕ روٗز کَتھ مُسَس تہِ کَپَس، یعنی تَنہٕ پٮ۪ٹھ روٗز یہِ کَتھ مُسَس تہِ کَپَس۔